زندگٲنی سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ کمہِ آیہِ گُزٲر زندگی فاروق اعظم رضی اللہ تعالیٰ عنہ؟ کمہِ آیہِ گُزٲر زندگی عثمان ذی النورین رضی اللہ تعالیٰ عنہ؟ کمہِ آیہِ اوس زندگی گُزاران شاہ ولایت کرم اللہ تعالیٰ وجہ الکریم؟ کمہِ آیہِ گُزٲر حسنین کریمینو پنٕنۍ زندگی؟ کمہِ آیہِ گُزٲر طلحہ زبیرن پنٕنۍ زندگی میانہِ جوان؟ کمہِ آیہِ گُزٲر غوث پاکن زندگی میانہِ جوان؟ کمہِ آیہِ گُزٲر محبوب العالمن پنٕنۍ زندگی میانہِ جوان؟ کمہِ آیہِ گُزٲر علمدار کشمیر علیہ رحمان پنٕنۍ زندگی میانہِ جوان؟ اللہ، ییٚلہِ ژٕ مطالعہ کران کران گژھکھ، اللہ، ژےٚ لگنی تِم اسرار پتہ، ژےٚ لگنی تِم رموزات پتہ۔ اللہ، اللہ، یِم چانہِ زندگی ہٕنٛدۍ اوراق چمکاون، یِم چانہِ زندگی آے تمہِ آیہِ گاشراین، چٲنۍ چمک لبن باقی تہٕ تِمن تہِ میلہِ رٕژ وتھ۔ اللہ، اللہ، ژٕ بنکھ باقین تہِ، ژٕ بنکھ باقین تہِ ذریعہ ہدایت میانہِ جوان، ییٚلہِ ژٕ پننٮ۪ن اسلافن ہٕنٛز زندگی کرکھ مطالعہ۔ اللہ، اللہ، ییٚلہِ ژٕ پننٮ۪ن اسلافن ہٕنٛز زندگی زیرِ نظر رٔٹِتھ پنٕنۍ زندگی گُزارن وول بنکھ میانہِ بزرگا۔ اللہ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ کُس یارِ غارِ نبی علیہ السلام۔ اگر بہٕ بدل کٲنٛسہِ ہٕنٛز کتھ کرٕ ہا، اگر بدل کٲنٛسہِ ہٕنٛز کتھ کرٕ ہا، دپن لۄکٹِس کٲنٛسہِ، لۄکٹِس کٲنٛسہِ، اللہ، انسان سٕنٛز کٔرٕتھ کتھ، اس کا سننے نہ سننے سے کیا فائدہ؟ مگر میانہِ جوانا، بہٕ کرٕ تٔمۍ سُنٛد کلام، یسٕنٛدِ شانس منٛز قرآن مجیدس اندر آیات نٲزِل۔ اللہ، اللہ، یُس نبی پاکس غارِ ثورس منٛز سۭتۍ ژاو، پروردگار عالمینن کوٚرُس اتھ منٛز پننِس محبوبس سۭتۍ روزنس قرآن نٲزِل۔ اللہ، اللہ، میانیو جوانو بزرگو، ییٚمۍ سٕنٛز شان تعظمت قرآن مجیدن کٔر بیان۔ یِہوٚے یار فرماوان عائشہ صدیقہ رضی اللہ عنہا، دپان یُتھُے نبی پاکس نِش اوس نماز عشاء پٔرِتھ یِوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اتی اوس واتان گرٕ پنُن ییٚلہِ تشریف انان اوس۔ اتی اوس گہے یُکُن گژھان، گہے یُکُن گژھان، گہے یور گژھان، گہے ہور گژھان۔ دپان بہٕ اوسُس بے قرٲری وُچھان، اتی اوسُس سوال کران، ہتا میانہِ بابہٕ دلیل کیٛاہ؟ آ میانہِ بابہٕ، ژٕ کیٛازِ بے قرار؟ ہتا میانہِ بابہٕ، ژےٚ کیٛازِ چھُے نہٕ دِل کُنہِ ڈنجہِ؟ یہِ اوس مورٕ جواب دِوان، اے میٲنۍ کوٗری، بہٕ آوُس وٕنۍ نبی پاکس نِش اجازت منٛگِتھ، مگر یام گرٕ ژاس تہٕ مےٚ لٔج نبی پاکن ہٕنٛدِ دیٖدارٕچ تریش۔ مےٚ لٔج بیٚیہِ دیٖدارٕچ تریش۔ بہٕ چھُس دپان بیٚیہِ گژھا، مےٚ چھُنہٕ ییٚتہِ قرارٕے میلان۔ دپان بہٕ ٲسٕس دپان میانہِ بابو، وٕنۍ کیٛاہ ژیر گوٚوا؟ گژھ نیر، یُتھ ژٕ راتھ راتس روزکھ ہورٕ یور کران، تیُتھ گژھ تہٕ نیر وات در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان اتی اوس نیران سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اللہ، تاریک رٲژ منٛز، اللہ، اللہ، پننہِ گرِ اوس واپس یِوان۔ اگر درِ دولتس پردٕ بۄن اوس ترٛوومُت نبی علیہ السلامن، یعنی دروازٕ اوس بند کوٚرمُت تاجدارِ کائنات علیہ السلامن، ابو بکر صدیق اوس نہٕ دروازٕ کھٹراوان کینٛہہ، دروازٕ کھٹکاوان کینٛہہ، ناک کران دروازٕ کینٛہہ۔ مےٚ دوٚپمَس، ہاے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، زُو ووٚنمَے چٲنِس عظمتس تہٕ چٲنِس طریٖقس، دروازٕ کیٛازِ اوسُکھ نہٕ ناک کران؟ یہِ کیٛازِ اوسُکھ نہٕ کھٹکاوان؟ شریعتن دروازٕ ناک کرُن آلو دِنۍ جٲیز۔ صحابن ہُنٛد طریٖقہٕ اوس، اگر نہٕ یِم دروازٕ ٲسۍ وایان تاجدارس، توتہِ اوس پنٕنۍ یِم ناخُن رگڑاوان، تاکہِ نبیَس گژھِ سانہِ بے تابی ہُنٛد خیال تہٕ پانے نیرِ نٮ۪بر۔ اے ابو بکر، توتہِ دِزِ ناخُنو سۭتۍ اشارٕ۔ دپان، نہ، نہ، بہٕ اوسُس نہٕ ناخُنو سۭتۍ دروازس اشارٕ دِوان کینٛہہ۔ مےٚ دوٚپمَس، زُو ووٚنمَے، تیٚلہِ کیٛاہ اوسُکھ کران؟ دپان، بہٕ اوسُس أتھی تاجدار سٕنٛدِس برٛانٛدس پٮ۪ٹھ پنٕنۍ رۄخسار پتھر ترٛاوان۔ چٲنۍ تہِ میٲنۍ راتھا گُزرِ مصلیٰ ہس پٮ۪ٹھ میانہِ جوان۔ مۄنگ مُمکِن چھُ چٲنۍ تہٕ میٲنۍ راتھ، ہاے، یہِ گُزرِ مسجدن منٛز میانہِ جوانا، چٲنۍ تہٕ میٲنۍ راتھ گُزرِ خدا خدا کران کُنہِ عام جایہِ، مگر ابو بکرس کیٛاہ ونن، نبی سٕنٛدِس برٛاندس پٮ۪ٹھ پنٕنۍ ہر راتھ گُزار۔ ہاے ہاے، یُتھُے صبح نبی آخر الزمان علیہ السلام پنُن دروازٕ یلہٕ تراوان درِ دولتس، پردٕ تھوٚد تُلان، اَتہِ اوس پننِس یارس وٕچھان۔ او ابو بکر، ژٕ کیٛاہ کرنہِ آکھ یور؟ کمیو چیٖزن اوٚنکھ میٲنِس دربارس منٛز؟ ابو بکر اوس یورٕ عرض کران، اے میانہِ نبی، ووٚنمے آ پنُن عیال چانٮ۪ن یِمن کلامن، تاجدار چشمن ہُنٛد گاش ووٚنمے آ۔ ییٚلہِ بہٕ گرٕ گوس، مےٚ گوٚو دِل بے قرار، اللہ، دِل گوٚم بے قرار۔ امہِ آیہِ مےٚ لوٚگ نہٕ گرِ قرارٕے، توے آوُس کالے تہٕ چٲنِس دروازس تلس ترٛووُم آرام، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے ابو بکر، بس یِہوٚے تریش ٲس یا؟ اہن حظ میانہِ نبی علیہ السلام۔ دوٚیِم چیٖز حظ اوسُم تاجدارا یہِ چیٖز۔ بہٕ اوسُس دپان، ییٚلہِ صبح ابو بکر سٕنٛز چشمہٕ اللہ کُنہِ چیٖزس کُن کھُلن، ہاے ہاے، گۄڈٕنیتھ گژھِ دیٖدار گژھُن رۄب سٕنٛدِس محبوب سُنٛد یِمن چشمن۔ گۄڈٕ گژھِ میانٮ۪ن یِمن چشمن دیٖدار گژھُن، دیٖدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن یہِ چیٖز میانہِ نبی علیہ السلام دپان چھُس، اگر نبی پننیو یارو منٛز ہر صبح کٲنٛسہِ یارس وٕچھان آسہِ، سُہ تہِ گژھِ ابو بکر صدیق۔ اللہ اللہ، یِتھِس یارس میانہِ جوان، ہاے ہاے، یِتھِس یارس ییٚلہِ آسان بیٚیہِ ثابت یی دربارس منٛز، اے نبی، بہٕ حظ پرے نعت، اے نبی، بہٕ حظ کرے تعریف۔ اللہ اکہِ دۄہ ونٮ۪س میون تہٕ چون محبوب علیہ السلام، دۄہے ہا چھُکھ میٲنۍ نعت پران، بہٕ چھُس بوزان۔ دۄہے چھُکھ میٲنۍ تعریف کران، بہٕ چھُس بوزان۔ مگر آز چھُ نبی یژھان ژٕ کر تازٕ میٲنِس یارٕ سٕنٛدۍ تعریف۔ آز چھُ نبی یژھان پننِس یارس ابو بکر صدیق رضی اللہ عنہ سٕنٛدۍ تعریف بوزُن۔ آز کر تٔمۍ سٕنٛدۍ تعریف تہٕ بہٕ بوزٕ ہا پننِس یارٕ سٕنٛدی تعریف۔ ہاے ہاے۔ ییٚلہِ أمِس یارٕ سُنٛد کلام کرو، أمۍ سٕنٛز شان کوتاہ اعلیٰ، ہاے، أمۍ سُنٛد مقام کوتاہ تھوٚد میانہِ جوان۔ مگر یِہوٚے اوس کران عرض منٛز باغ، یا دۄہ اوس یا رات اوس آسان، کرٛٮ۪کھ اوس لایان، اے میانہِ رۄبِ ذوالجلال، کاش بہٕ کانٛہہ کُل آسُن ییٚمِکۍ مٮ۪وٕ دُنیہٕکۍ لوٗکھ کھٮ۪ن۔ ییٚمِکۍ مٮ۪وٕ دُنیہٕکۍ لوٗکھ کھٮ۪ن، ٲخرس کانٛہہ اِنسان ژٔٹِتھ ژھٕنٮ۪س تہٕ حساب و کتابٕے آسٮ۪س۔ آے بس عاجزی انکسٲری، ییٚلہِ ابو بکر صدیق یوٗتاہ عاجزان رویہ اختیار کرِ، ٲخرت امہِ آیہِ یاد کرِ، ییٚمِس متعلق میون نبی ونہِ پننٮ۪ن یارن منٛز اعلانیہ، او میانیو یارو، ییٚمِس جنتی سٕنٛز زیارت چھو کرٕنۍ، ابو بکرس ترٲیِو نہٕ۔ اللہ، یہِ ابو بکر دپہِ، بہٕ گوٚژھُس جانور آسُن، پرندٕ آسُن۔ آے اکہِ دۄہ زارو قطار ودان، یارو کوٚر عرض، ابو بکر، ژٕ کیازِ چھُکھ ودان؟ دپان، مےٚ بوٗز ژَرٮ۪ن ہٕنٛز آواز۔ کمن ہٕنٛز؟ مےٚ بوٗز یِمن پرندن ہٕنٛز بوٗلۍ، یِہٕنٛز آواز بوٗزٕم، اوے ژوٚلُم اوٚش بُخار نیٖرِتھ۔ اے ابو بکر، اتھ پٮ۪ٹھ ودنٕچ کیٛاہ ضروٗرت؟ دپان، ووٚدُم امہِ موٗجوٗب، دپان چھُس، کاش بہٕ تہِ یِہوٚے پرندٕ آسُن، یِمن ہیٚیہِ نہٕ پروردگار قیامت کہِ دۄہ حسابٕے۔ ابو بکرس چھُ رۄب سٕنٛدِ دربار حساب۔ ہتا میانہِ جوان، ژےٚ تہٕ مےٚ کوتاہ گوٚژھ ٲخرتُک خیال آسُن۔ پرٛژھ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ پرٛژھ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ، عشرہ مبشران منٛز یہِ یار۔ اللہس متعلق تہِ تاجدار فرماوان، دپان، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ، تیٚلہِ آسہِ فاروق اعظم۔ آے ہے، کُس آسہِ؟ یعنی مےٚ پتہٕ اگر نبوت آسہِ، تیٚلہِ اوس نبوتس لایق فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٖژاہ چھس شان، ییٖژاہ چھس قدر، ییٖژاہ چھُس مقام، ییٖژاہ چھُس منزلت۔ فاروق اعظم چھُ مٔنٛزۍ راے دِوان، اے نبی، یہِ کٲم حظ چھِ یِتھ کٔنٮ۪تھ گژھان، یہِ گژھِ ہا ہُتھ کٔنۍ گژھٕنۍ۔ وُنہِ اوس نبی آسان انکار کرنے، رۄبن اوس پانے انکار آسان۔ اے نبی، تی کر یہِ عمر چھُے ونان۔ ہاے، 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 ہاے۔ اے نبی، تی کر یہِ عمر چھُے ونان۔ اللہ، یِہوٚے حکم، یِہوٚے حکم، یِہوٚے حکم چھُے از دربارِ ذاتِ پاکِ حضرت اللہ جل شانہ جل جلال۔ ییٚمہِ آیہِ نبی چھُ مقام ابراہیمس نِش کھڑا، شان و عظمت کرن بیان۔ یِہوٚے چھُ سۄ کٔنۍ ییٚمۍ ابراہیم علیہ السلامس مدد کوٚر کعبہٕ تعمیٖر۔ اتی ووت فاروق اعظم، دوٚپُن، یہِ حض چھِ شان واجِنۍ، یہِ حض مرتبہٕ واجِنۍ کٔنۍ یا رسول اللہ صلی اللہ علیہ وسلم، یتھ نِش گژھن زٕ رکٲژ نماز تا صبحِ قیامت ہر مسلمان سٕنٛز آسٕنۍ۔ ہر کانٛہہ حٲج صٲب گژھِ قیامت کِس صبحس تام ییٚتٮ۪ن زٕ رکٲژ نماز پرُن۔ اللہ اللہ، میانیو جوانو، میانیو بزرگو، ییٚتہِ چھُ وُنہِ عمر ابن خطاب رایی یوتن دِوان۔ اللہ رب العزتن کوٚر ہوٚتہِ اعلان، اے نبی، مقام ابراہیم بنٲو وۄنۍ نمازِ ہٕنٛز جاے پروردگار۔ یِہوٚے یار میانیو جوانو بزرگو، یِہوٚے یار چھُ واریاہہِ لٹہِ دپان، ہاے کاش بہٕ عمر بن خطاب نہٕ آسُن کینٛہہ، کاش کٲنٛسہِ مومن سُنٛد اکھ مٔہۍ وال آسُن۔ تُہۍ چھِو بس عاجزی، یِمن ٲخرتُک تصور کھوتا۔ مگر واللہ گناہوں کی دلدل میں أسۍ ییٖتۍ پھسیمٕتۍ میانہِ جوانا، اَسہِ چھُ ٲخرتُک تصورٕے فراموش کوٚرمُت۔ دۄہ رات گناہ کر کر آخرت کے تصور کو ہم فراموش کر بیٹھے ہیں۔ واے اگر اسلافن ہٕنٛز زندگی مطالعہ کرے، سٲنۍ زندگی تہِ گژھِ روشن واللہ۔ اگر اسلافن ہٕنٛز وتھ رٹے میانہِ جوانا، سٲنۍ زندگی تہِ آسہِ واللہ روشن تہٕ منور گٔمٕژ۔ لیکن واللہ مشروط حدیث و قرآن، کٲلۍ کیٛاہ وَنکھ ژٕ نبیَس؟ ناراض کوٚرُتھ ژےٚ رحمان، کٲلۍ کیٛاہ وَنکھ ژٕ نبیَس؟ غٲرن ہُنٛدُے بنیووُکھ، دیٖنس ژٕ ما سنیووُکھ۔ رہبر روٚٹُتھ ژےٚ شیطان، کٲلۍ کیٛاہ وَنکھ ژٕ نبیَس؟ تُہۍ چھا مےٚ کُن سٲری؟ ییٖتو سُلہِ سُلہِ واپس۔ رۄب ہا چھُ بے نیازو، وۄنۍ پھیر سرفرازو۔ رۄب ہا چھُ بے نیازو، وۄنۍ پھیر سرفرازو۔ اللہ رب العزت سُنٛد رحمت چھِ آسان صدا دِوان۔ یِیِو، منٛگِو پروردگارس۔ یا آمتُے ربِ ذوالجلالس منٛگِو پننٮ۪ن گۄناہن معٲفی۔ اللہ رب العزت کہِ بنایوٕ تیُتھُے یِتھ تُہۍ پننہِ ماجہِ زایہِ۔ تو بہرحال میرے عزیزو، وقت کیو بزرگو، فاروق اعظم رضی اللہ تعالیٰ عنہ فرماوان، انس بن مالک رضی اللہ تعالیٰ عنہ دپان، بہٕ چھُس اکہِ دۄہ باغس منٛز، دیوار چھُ ہنا میانہِ قد ہیوٚرُے پہم، ییٚمہِ طرفہٕ چھِ آواز یِوان۔ مگر فاروق اعظمس چھنہٕ پتہ کہِ ہُمٮ۪ن چھُ انس بن مالک۔ کیٛاہ؟ بوزان۔ فاروق اعظمس پتہ بہٕ چھُس تنہِ تنہا رضی اللہ تعالیٰ عنہ، دپان باغس امہِ طرف دیوارس یپٲرۍ چھِ آواز یِوان عمر ابن خطاب رضی اللہ تعالیٰ عنہ سٕنٛز۔ انس بن مالک فرماوان رضی اللہ عنہ، دپان بہٕ چھُس بوزان کلام فاروق اعظم رضی اللہ تعالیٰ عنہ خلوتس منٛز، تنہٲیی منٛز ونان، اے میانہِ ربِ ذوالجلال، گۄڈٕ گژھان پانس مخاطب، اے عمر بن خطاب، ییٚتہِ نہٕ پننِس بادشاہتس کُن گژھکھ۔ لُکھ چھِ احترام کران، لُکھ چھِ کمن تام نظرو وُچھان۔ ییٚتہِ نہٕ یِمن کتھن کُن گژھکھ، ییٚتہِ نہٕ دپکھ مےٚ ہیوٗ چھا کانٛہہ دُنیاہس اندر۔ اے عمر ابن خطاب، ییٚتہِ نہٕ پنٕنۍ شان عظمت وُچھتن دُنیاہس اندر ژٕ ٲخرت فراموش کرکھ، ییٚتہِ نہٕ پروردگار سٕنٛدِس عذابس منٛز گژھکھ گرفتار۔ یِم کلام تنہٲیی منٛز کران فاروق اعظم رضی اللہ عنہ پننِس ذاتس سۭتۍ، میانہِ جوانا، ژےٚ تہٕ مےٚ کوتاہ چھُ تنہٲیی منٛز خدا یاد آسان؟ واے کینٛہہ چھُ لُکن برونٛہہ کنہِ تھوٚد ؤتھِتھ نماز پران، لیکن ییٚلہِ تنہٲیی منٛز پوٚرُکھ، اتہِ چھِ پران فرض تہِ پتھر بِہِتھ بلا عذر، سُنت تہِ پتھر بِہِتھ بلا عذر۔ ییٚلہِ زن فرض، وٲجب، سُنت بلا عذر پتھر بِہِتھ پرٕنۍ جٲیز چھنہٕ، نفل ہٮ۪کو پٔرِتھ۔ فرض، وٲجب تہٕ سُنت نہٕ۔ مگر لُکن برونٛہہ کنہِ ییٚلہِ آے، اتہِ ما دپن یہِ چھُ پتھر بِہِتھ پران، أمِس چھُنہٕ عذرٕے۔ اتہِ گوٚو کھڑا، ییٚتہِ چھُ غلام محمد وُچھان، ییٚتہِ چھُم عبدالاحد وُچھان، لیکن ییٚتہِ احد اوس وُچھان، تتہِ روٗدُے نہٕ احد سُنٛد خیال۔ ہتا بندٕ زٲیِتھا پروردگارس تتہِ میانہِ جوان، نعوذ باللہ۔ وقتٕکۍ نمازا، ہتا بندٕ زٲیِتھا پروردگار سٕنٛدۍ تھٔدِ میانہِ وقتٕکۍ بزرگا۔ ژےٚ گوٚژھُے خلوت تہِ تیُتھُے آسُن، ژےٚ گوٚژھُے جلوت تہِ تیُتھُے آسُن، ژےٚ گوٚژھُے ہوٚتہِ یاد خدا تہٕ نبی آسُن، ییٚتہِ تہِ گوٚژھُے یاد خدا تہٕ نبی علیہ السلام آسُن۔ غالباً چھُ فاروق اعظم رضی اللہ عنہ اکہِ دۄہ آلو کران جوانس أکِس، ماہِ رمضان المبارک چھُ چلان۔ او جوان، تلا یوٗرۍ یہِ۔ آو جوان دوان دوان، دوٚپُن، ژٕ چھُکھ یہِ رب رچھان؟ اہن حظ رچھان چھُس۔ مٲلِک چھُ یہِ ہسا سۭتۍ آسان؟ دپان، نہ نہ، تٔمِس گوٚو واریاہ کال، وۄنۍ گژھٕ بہٕ واراہ کٲلۍ بیٚیہِ مٲلِکس۔ دپان، ٹھیٖک، از کرو افطار یِمو ژھاولیو منٛز یا کٹو منٛز اکھا، یہِ کرون ذبح، ژٕ تہِ کھےٚ تہٕ أسۍ تہِ کھٮ۪مو، مگر امتحان چھُ چلان۔ یہِ ووٚتھ یورٕ، دوٚپُن، حضرت، پوٚزُے حظ چھُکھ ونان، بہٕ حظ دِمے، مگر سُہ ما گٔنٛزراے؟ دوٚپُن، گٔنٛزراے، مگر ییٖتٮ۪ن کتہِ یِیَس گرٛٮ۪نٛد، مےٚ کۭتیاہ ٲسۍ تہٕ وۄنۍ کۭتیاہ چھِم؟ یہِ چھُ تیوٗت کثیٖر تعدادس منٛز، یتھ چھُنہٕ گٔنٛزراونٕچ کانٛہہ کتھا مےٚ نظرِ گژھان۔ دوٚپُن، ٹھیٖک حظ، ٹھیٖک حظ، بہٕ حظ چھُس مانان، مگر بہٕ حظ چھُس کھوژان۔ دوٚپُن، کھوژُن کیٛاہ، ژےٚ کیٛاہ مٲلِک چھُیا ییٚتہِ؟ دوٚپُن، مٲلِک چھُم نہٕ ییٚتہِ، مٲلِک چھُم نہٕ وُچھان، مگر مٲلِک سُنٛد مٲلِک چھُم آسان وُچھان۔ اوے موٗجوٗب فرمو تاجدار کائنات علیہ السلام، مےٚ کُن چھا سٲری؟ فرمو، ییٚمۍ مٲلِک سٕنٛدۍ تہِ حقوٗق ادا کٔرۍ اور مٲلِک سٕنٛدۍ تہِ کٔرۍ حقوٗق ادا، أمِس دِیِن پروردگار اَکَے مٔزوٗرۍ قیامت کہِ دۄہ کینٛہہ۔ اے میانہِ نبی، ژٕ ووٚن مےٚ یِمن کلامن تیٚلہِ کیٛاہ؟ فرماوان، أمِس دی پروردگار قیامت کہِ دۄہ دۄگنہٕ مٔزوٗرۍ۔ اے ہے، اکھ دِیَس مٲلکہٕ سٕنٛز وفادٲری کرنس، بیٚیہِ مٲلکہٕ سٕنٛدِس۔ اے ہے۔ یعنی میانہِ جوان، ژٕ چھُکھ مٔزوٗرۍ آسان، اتہِ گٔے کرٕنۍ کٲم، یہِ نہٕ کینٛہہ، یتھ گژھن اکہِ دۄہ بدل زٕ دۄہ لگٕنۍ۔ یِتھ کٔنۍ ژٕ گرِ چھُکھ کٲم کران، امی آیہِ کر باغہٕ وٲلِس، زمیٖن وٲلِس کٲم، یہِ کرٕ بہٕ تمہِ آیہِ کہِ مٲلکہٕ سُنٛد حق گژھِ ادا گژھُن، تیٚلی چھِ میٲنۍ مٔزوٗرۍ گژھان حلال مےٚ پٮ۪ٹھ۔ امہِ پتن ییٚلہِ بانگ کران گژھی، اتہِ ییٚلہِ مٲلکہٕ سُنٛد تہِ خیال تھاو۔ کیازِ اکے مٔزوٗرۍ ما بن کماون وول، دۄگنہٕ مٔزوٗرۍ میلی۔ اکھ ییٚلہِ دیانت سان ژٕ کٲم کرکھ، خدا دی دۄگنہٕ مٔزوٗرۍ۔ ییٚلہِ اتہِ نمازن ہٕنٛز پابندی کرکھ، تیٚلہِ دی پروردگار امہِ کھۄتہٕ علاوٕ۔ مےٚ کُن چھا سٲری؟ لہذا میانیو جوانو، میانیو بزرگو، فاروق اعظم رضی اللہ تعالیٰ عنہ واریاہ لٹہِ تُلان گاسہٕ کرٛٹا پننٮ۪ن دستِ مبارکن منٛز۔ دپان، واے، کیٛاہ چھُس فاروق اعظم، کیٛاہ چھُس عمر بن خطاب، کاش بہٕ یِہوٚے گاسہٕ کرٛٹا آسٕے، مےٚ ہیٚہن پروردگار قیامت کہِ دۄہ حساب۔ یِمن کُس حساب؟ لیکن واللہ تُہۍ چھِو ٲخرتُک تصور کیٛاہ اوس؟ کیٛازِ یِم ما ٲسۍ چٲنۍ تہٕ میٲنۍ پٲٹھۍ واز بوزنٕے یوتن، یِم ٲسۍ واز بوٗزِتھ میانہِ جوانا، اتھ پٮ۪ٹھ کران عمل کرنٕچ کوٗشِش ہر ساتہٕ۔ یِم ٲسۍ 70% امہِ پتن عمل کرنٕچ کوٗشِش کران۔ یِم ٲسۍ تِم تابع فرما بردار۔ اکہِ دۄہ چھُ نبی ممبرس پٮ۪ٹھ ونان صلی اللہ علیہ وسلم، دپان کینٛہہ یار چھِ پٔتۍ کِنۍ کھڑا گٔژھِتھ واز بوزان۔ حضورو فرمو، پتھر بِہِو۔ کیٛاہ فرمو؟ عبداللہ ابن مسعود ژاو دروازس، أمِس چھُ اکھ پاے مبارک اندر تہٕ بیٛاکھ چھُ، یہِ بیوٗٹھ أتھۍ۔ أمۍ ژون نہٕ بیٛاکھ وۄنۍ اندر۔ تاجدارن فرموو، اے عبداللہ ابن مسعود، دلیل کیٛاہ؟ دوٚپُن، تاجدارو، ژےٚ ووٚنُتھ نا پتھر بِہِو۔ اللہ اللہ، پتہٕ کتہِ مےٚ مجال، بہٕ تُلہٕ دوٚیِم قدم، ییٚتٮ۪ن ژےٚ ووٚنُتھ تہٕ تٔتنٕے آسہِ میون سرِ مبارک۔ دوٚپُن، ژےٚ ووٚنمَے نہٕ ژٕ اژ اندر۔ اللہ اللہ، تاجدارن فرمو پننٮ۪ن یارن، دوٚپُن، مرد مہٕ لٲگِو سۄن، مردن چھُنہٕ جٲیِز۔ اللہ یارس چھِ وٲج لٲگِتھ، أمۍ کٔر نٮ۪بر تہٕ لٲیِن دور۔ دوٚپُن، مردن چھُنہٕ وۄنۍ جٲیِز۔ ییٚلہِ وۄنۍ مجلس اختتام پذیٖر گٔے میٲنۍ جوان، اَتی آیہِ سٲری یار أمِس یارس، ہتا یہِ وٲج چھِ چٲنی ملکیت، یہِ چھُ چونُے، یہِ چھُ چونُے حق، یِم چھِ چٲنی یار۔ ژٕ مہٕ لاگُن، ژےٚ چھُے سۄن لاگُن وۄنۍ حرام، مگر یِمے چھِ چٲنی، یہِ وٲج، یہِ دولت ہے چٲنی، گژھ گرٕ نہِ تہٕ گرِ خرچاو۔ دوٚپُن، نہ، نہ، یُس چیٖز مےٚ نبی سٕنٛدِ دربار ترٛوو، تتھ بہٕ واپس اتھٕ لاگن وول چھُسو نہٕ کینٛہہ۔ اللہ اللہ، تِم ٲسۍ تابع فرمان، توے ییٚلہِ تِم پنٕنۍ دستہِ مبارک تھوٚد ٲسۍ تُلان، اے رب ذوالجلال، یتھ دعاہس چھِ اجابت کرٕنۍ۔ یِم ٲسۍ آسان وُنہِ دستہِ مبارک پتھر ترٛاونَے، پروردگارن اوس آسان یِمن اجابتُک دستار گوٚنڈ۔ لہذا میانیو جوانو، میانیو بزرگو، خیال کٔرِو، خیال کٔرِو۔ عثمان غنی ذی النورین رضی اللہ تعالیٰ، اکھ اکھ اشارٕ۔ عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، ہاے، یام قبرستان کِنۍ نیران ٲسۍ، کُنہِ قبرِ پٮ۪ٹھ ٲسۍ گژھان کھڑا، اَتہِ ٲسۍ یوٗت ودان۔ ہاے، اوٚشِس اوس دار لگان میانہِ جوان۔ یارو کوٚر عرض، اے عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، یہِ کیٛاہ دلیل؟ تُہۍ کیٛازِ چھِو یوٗت ودان؟ یوٗتاہ چھِو نہٕ تُہۍ تَمہِ دۄہ ودان، ییٚمہِ دۄہ جنتُک تہٕ جہنمُک تذکرٕ گژھِ۔ تُہۍ چھِو نہٕ تَمہِ دۄہ تہِ یوٗت اوٚش ہاران، مگر از کیٛازِ چھِو اَمہِ آیہِ ودان زارو قطار؟ یِم ٲسۍ دِوان جواب، بہٕ چھُس اَوَے ودان اَمہِ آیہِ، مےٚ چھُ بوٗزمُت رحمتُک نبی علیہ السلام اعلان کران، او میانیو یارو، قبر چھو، اللہ اللہ، قبر چھو آخرت کیو مراحلو منٛز سُہ مرحل یُس سٮ۪ٹھاہ سخت مرحل۔ اللہ، آخرت چھو یِمو منزلو منٛز گۄڈنیُک منزل، مگر یُس واریاہ سخت منزل چھُ، ییٚمۍ یہِ قبر اَمیُک امتحان پاس کوٚر، تٔمِس گژھِ سُہ قیامت کہِ دۄہ امتحان پاس کرُن سٮ۪ٹھاہ آسان۔ لیکن ییٚمِس یہِ امتحان ییٚتہِ پاس کرُن مُشکِل گوٚو، تٔمِس گژھِ سُہ ٲخرت کہِ دۄہ امتحان دیُن تہِ واریاہ مُشکِل۔ یعنی یُس ییٚتہِ کامیاب گوٚو، سُہ گژھِ وۄنۍ تَتہِ کامیاب۔ یُس ییٚتہِ کامیاب گوٚو نہٕ کینٛہہ، سُہ گژھِ وۄنۍ نہٕ تَتہِ کامیاب۔ تَوَے چھُس وَدان، کیٛازِ یِمو اوس بوٗزمُت حضور علیہ السلام سُنٛد فرمان تہٕ یِم ٲسۍ عملاوان۔ تاجدارو فرمو، كنت نهيتكم عن زيارة القبور۔ او میانیو یارو، بہٕ اوسو کران تۄہہِ منع کہِ قبرن ہٕنٛز زیارت کرن۔ بہٕ اوسو کران منع تۄہہِ، دپان اوسو قبرن ہٕنٛز زیارت مہ کٔرِو۔ كنت نهيتكم، منع اوسو کران۔ عن زيارة القبور، قبرن ہٕنٛز زیارت نِش اوسو منع کران۔ مگر ألا فزوروها۔ حضورو فرمو، وۄنۍ چھُو نبی دپان، وۄنۍ ٲسۍزیو قبرن ہٕنٛز زیارت کران۔ کُس ونان؟ کُس ونان؟ اونچا بولیے۔ اوے موٗجوٗب ییٚلہِ ژےٚ یہِ جوان چھُے کھڑا گژھان، یہِ پیوم ضمنن یاد۔ اصلاح سۭتۍ گژھِ اعمالن تہِ اصلاح گژھٕنۍ۔ سۭتۍ سۭتۍ گژھِ انسان سٕنٛدِس اعتقادس تہِ اصلاح گژھٕنۍ۔ اتھ منٛز چھِ کینٛہہ عقٲیِد آسان، کینٛہہ چھِ نظریات آسان۔ وۄنۍ چھا سٲری؟ خیال تھٲیزیو۔ تو عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، کینٛژن ہُنٛد چھُ اعتراض آسان۔ اکثر چھِ دپان، تۄہہِ کیٛاہ کرُن آستانن پٮ۪ٹھ گٔژھِتھ؟ بولتے نہیں بولتے؟ اللہ مان لیا کہ کانٛہہ چھُنہٕ قٲیِل، اتہِ چھُ کینٛہہ میلان مون مےٚ۔ کانٛہہ چھُنہٕ قٲیلٕے۔ أسۍ چھِ قٲیِل، یِمن چھُ خۄدایَن دیُتمُت تہٕ یِم چھِ خۄدایہِ سُنٛد دیُتمُت بٲگراوان۔ تُہۍ چھا مےٚ کُن سٲری؟ تُہۍ تہِ چھا یِہوٚے؟ تُہۍ تہِ چھا یِہوٚے نظریہ؟ مےٚ کُن چھِوا سٲری؟ تو عزیزانِ محترم، اولیاء کاملین چھِ اللہ رب العزتن نوٲزمٕتۍ۔ اَسہِ چھُ عقیدٕ کہِ یِمن دیُت رۄبِ ذوالجلالن، یِم چھِ تٔمی منٛزٕ پننٮ۪ن حاضریٖنن تٔمی خٲرات منٛز خٲرات بٲگراوان۔ یہِ عقیدٕ چھُنہٕ سونُے یوت کینٛہہ، یہِ اوس امام ابو حنیفہ علیہ رحمہ۔ ییٚمہِ سٕنٛز تقلید چھِ کران لگ بگ وٕنکیٚسن 90 ایبو پرسنٹ مسلمان۔ یِم تہِ ٲسۍ دِوان کرٛٮ۪کھ، یا اکرم الثقلین یا کنز الوریٰ، جد لی بجودک وارضنی برضاک۔ تاجدار سٕنٛدۍ تعریفات کٔرِتھ، اے نبی، مےٚ دِ تٔمی منٛز یہِ ژےٚ خۄدایَن دیُتمُت۔ شاباش، مےٚ دِ تٔمی منٛز یہِ ژےٚ خۄداے۔ أسۍ کیٛاہ وَنان یِمَن؟ اَسہِ دِیِو تٔمی منٛز یہِ تۄہہِ خۄدایَن۔ ییٚلہِ اَسہِ لَگہِ فتوا، تیٚلہِ ییٚمہِ سۭتۍ یِم مُقلد چھِ، تیٚلہِ لَگہِ تَس تہِ فتوا۔ تُہۍ چھا مےٚ کُن سٲری؟ لہذا أسۍ ییٚمہِ سٕنٛدۍ مُقلد، اَسہِ چھُ عقیٖدٕ تہِ تٔمۍ سُنٛدُے۔ مےٚ کُن چھا سٲری؟ یَس نہٕ تٔمۍ سُنٛد عقیٖدٕ، سُہ چھُ تیٚلہِ پننِس امامس تہِ فتوا سُے دِوان، یُس سُہ اعتقادن فتوا چھُ۔ خیال چھا؟ مطلقاً کوٚر میٲنۍ نبی علیہ السلام حکم۔ دوٚپُن، بہٕ اوسُس تۄہہِ منع کران، مگر وۄنۍ ٲسۍزیو قبرن ہٕنٛز۔ حضورو فرموو نہٕ محبوب العالم سٕنٛز قبرِ ہٕنٛز ٲسۍزیو زیارت کران۔ نہ، نہ، یِمو دوٚپ لۄکٹہِ کھۄتہٕ لۄکٕٹ قبر یۄس آسہِ۔ بڑٕ سبحان اللہ۔ یۄس لۄکٹہِ کھۄتہٕ لۄکٕٹ قبر آسہِ، اَمِچ زیارت کرٕنۍ، اَمیُک حکم تہِ چھُ دِوان نبی علیہ الصلوۃ والسلام۔ اور محبوب العالم سُنٛد روضہٕ چھُ بوٚڑُے روضہٕ، تَمِچ کیٛازِ کَرٮ۪کھ نہٕ زیارت؟ لہذا عزیزانِ محترم، یُس ژےٚ اور گژھنس چھُے رُکاوان، تٔمِس چھُ پانس تہِ اور گژھُن تہٕ ژےٚ تہِ چھُے تور گژھُن۔ کیٛازِ یُس ژےٚ تور گژھنس چھُے رُکاوان، یہِ چھُ انکار کران نبی علیہ السلام سٕنٛدِس کلامس، حدیث پاکس۔ لہذا یہ گمراہ تمہیں کہیں گمراہ نہ کر دے، گمراہی میں نہ ڈالے۔ حضورو فرمووُے قبرستانن ہٕنٛز زیارت ٲسۍ کران۔ ییٚتہِ لۄکٹٮ۪ن قبرستانن، تتہِ دوٚپنَے بڑِ قبرستانٕچ تہِ ٲسۍ زیارت کران۔ کیٛازِ سُہ گوٚو سردس۔ ییٚلہِ عام قبرستانٕچ زیارت کرکھ، ہُمِچ کیٛازِ کرکھ نہٕ؟ خیال چھا مےٚ کُن سارنٕے؟ تو عزیزانِ محترم، حضور علیہ السلام فرمو، بہٕ اوسو تۄہہِ منع کران قبرن ہٕنٛز زیارت نِشن، لیکن وۄنۍ ٲسۍزیو گژھان۔ اے میانہِ نبی علیہ السلام، وۄنۍ کیٛازِ آسو گژھان؟ دپان، فإنها تزهد في الدنيا وتذكر الآخرة۔ امہِ سۭتۍ کیٛاہ گژھِ؟ دپان، امہِ سۭتۍ گژھی ژےٚ دُنیہٕچ رغبت کم، امہِ سۭتۍ گژھی ژےٚ دُنیہٕچ ماے کم، اور ٲخرتُک تصور گژھی زیادٕ، ٲخرتُک خیال روزی زیادٕ، ٲخرتس کُن لمی یہِ دل زیادٕ، یہِ گژھی نرم تہٕ ژےٚ روزی ٲخرتُک خیال۔ لیکن ییٚلہِ وۄنۍ میون جوان ؤریس منٛز اکی دۄہ گیاو، أمِس تہِ آیہِ فتوا لگاونہٕ، یہِ کیٛاہ کرنہِ گوٚو؟ مےٚ کُن چھا سٲری؟ گژھُن اوس روزان، گژھُن اوس کثرت سان، تاکہِ یہِ دل نرمے۔ اتی پیٚیہِ یاد، یہِ گوٚو نا سُے جوان، یُس یوٕ مےٚ سۭتۍ وۄتھان اوس، یُس یوٕ مےٚ سۭتۍ بیٚہوان اوس۔ اَسہِ گُزریو کالہٕ پننہِ بستی منٛز زٕ بچہِ چھِ لۄکٕٹۍ۔ مےٚ کھوتن ؤری ترٛےٚ یا ژور دپہٕ یا پانٛژھ مان۔ اَسہِ عمرِ زیادٕ۔ لۄکٕٹۍ بچہِ زٕ چھِس۔ یہِ گُزریو کالہٕ۔ کینٛہہ رٮ۪تو پٮ۪ٹھ اوس یہِ دٲدِس اندر مبتلا۔ کالہٕ گُزریو۔ اللہ رب العزت کٔرنس مغفرت۔ وۄنۍ کٔرنس سُہ عالم جان۔ لہذا کہنا یہ ہے، اسہِ سۭتۍ وۄتھان، اسہِ سۭتۍ بیٚہوان، اچانک، اچانک گوٚو دودہ نمودار۔ ولن یؤخر اللہ نفسا اذا جاء اجلها۔ رب فرمان، پتہٕ چھُنہٕ ذرا تہِ مہلت دِوان پروردگار أمِس انسانس، ییٚلہِ أمِس پنُن میعاد برابر چھُ، ییٚلہِ أمِس پنُن مقرر کوٚرمُت ٹایم چھُ ختم گژھان، متعین شدہ وقت چھُ مۄکلان، پتہٕ چھُنہٕ ذرا تہِ مہلت میلان۔ لہذا خیال رہے۔ ژٕ مہٕ کر خیال میانہِ جوان، ژٕ مہٕ کر خیال خبر کرور ؤری چھا، خبر 50,000 ؤری چھا، لچھ ؤری چھا، کوتاہ کال چھا پتہٕ یی قیامت نانو۔ شاہِ ولایتو فرمو کرم اللہ تعالیٰ وجہہ الکریم، فرمووُکھ یُس دنیا منٛز درٛاو تٔمِس چھُ تٔمی گڑِ قیامت۔ شاباش، تٔمِس چھِ، کیازِ سُہ چھُنہٕ پتہٕ دوبارٕ واپس یِنہٕ وول۔ ہاے، یُس دنیا منٛز درٛاو، یہِ زن وۄنۍ کوٚت، وۄنۍ کیازِ چھُنہٕ کرور ؤری قیامتس؟ مگر یہِ کیٛاہ کرِ اتھ کرورس قبرِ منٛز؟ یُتھُے درٛاو تہٕ تیُتھُے چھُ۔ یُتھُے درٛاو، یِژٕے نماز پٔرٕن تِژٕے چھےٚ سۭتۍ، یُتھُے صدقات دیُتُن تیُتھُے چھُ سۭتۍ، یِژٕے ذِکرِ خدا کٔرٕن تیُتھُے چھُ سۭتۍ۔ اللہ اللہ، یِژٕے دولت اعمالن حٲصِل کٔرٕن تِژٕے چھےٚ ٹھیلس منٛز میانہِ جوان۔ لہذا یُس دنیا منٛز درٛاو، تٔمِس چھِ قیامت تٔمی ساتہٕ۔ یہِ مہٕ کر خیال، بہٕ چھُس وٕنکیٚس، صُبحن تہِ آسہٕ نانا۔ وہ کل آپ کا دنیا والا تمہاری زندگی میں آئے نہ آئے، قیامت والا کل تمہاری زندگی میں ضرور آئے گا۔ یُتھُے قبرِ منٛز صبح وسکھ میانہِ جوان، اگر زن زندگی ہُنٛد ٲخری شام اوس یِہوٚے، کیٛاہ پتہ، اگر صبح قبرِ منٛز أچھ یَلہٕ ترٛاے، ہاے پچھتاوُک اوٚش ما وسہِ یِمن أچھن۔ لہذا اب پچھتاوے کیا ہوگا جب چڑیا چگ گئی کھیت۔ اتہِ ما دپکھ وۄنۍ کیٛاہ گژھِ پچھتاونہٕ منٛز، ییٚلہِ گٔر ٲس غنیمت سۄ زٲنۍ نہٕ مےٚ کینٛہہ، تتھ منٛز کوٚر نہٕ مےٚ خدا خدا۔ لہذا یہِ واپس میانہِ جوان، یہِ واپس میانہِ جوانا، کر خدا خدا، اللہ اللہ، ہتا کر اسلافن ہٕنٛز زندگی ہُنٛد مطالعہ تہٕ گُزار پنٕنۍ زندگٲنی تہٕ نقشہِ قدمس پٮ۪ٹھ، تاکہِ ژٕ گژھکھ ییٚتہِ کامیاب، وتہِ کامیاب تہٕ تتہِ کامیاب۔ میانہِ جوان، بس ٲخری کینٛہہ الفاظ۔ بس 10-15 منٹن اندر تھوڑا تھٲیِو توجہ، تھوڑا تھٲیِو توجہ، زیادٕ کرٕ نہٕ بہٕ ژیر کینٛہہ۔ تہٕ نعت شریف تہِ چھِ پرُن، منقبت تہِ چھِ پرٕنۍ۔ مختصر بہٕ کرٕ پنُن موضوع کنکلوڈ۔ عزیزانِ محترم، میانیو جوانو، شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریم، اللہ اللہ راوی فرماوان، دپان بہٕ اوسُس وُچھان محرابس منٛز، انہِ گٔٹِس اندر شاہِ ولایت اورٕ یورٕ کران۔ مےٚ کُن چھا سٲری؟ شاہِ ولایت اورٕ یورٕ کران، یِتھ کٔنۍ موذی جانور چھُ ڈنکہٕ دِوان، ژوٚپ دِوان، پتہٕ چھِ بے تٲبی گژھان، اَمی آیہِ شاہِ ولایتس بے تٲبی آسان۔ دپان مےٚ چھُ نظرِ گژھان اورٕ یورٕ چھُ کران علی رضی اللہ تعالیٰ عنہ۔ ہاے ہاے، اتی چھُ اورٕ یورٕ نژان نژان، آ پنٕنۍ زبان مُژراوان، زبان مُژرٲوِتھ چھُ دپان، اے پروردگارِ عالمین، مےٚ روز رٲچھ۔ اتی چھُ گژھان دُنیاہس مُخاطب، اے دُنیا، ژٕ چھُکھ مےٚ دھوکس منٛز انان، مگر بہٕ یِمے نہٕ دھوکس منٛز کینٛہہ۔ ژٕ چھُکھ خوٗبصوٗرت بٔنِتھ مےٚ نِش یِوان، مگر مےٚ پٮ۪ٹھ چلن نہٕ چانہِ یِم چالہٕ کینٛہہ۔ بہٕ اپناوتھ نہٕ ہرگز پننہِ زندگی منٛز کینٛہہ۔ اے علی، کیازِ؟ علی دپان، اے دُنیا، مےٚ چھُے ژےٚ تیٖن طلاق دیُتمُت۔ مےٚ چھُے ژےٚ سُہ تیٖن طلاق دیُتمُت، ییٚمہِ پتن اپناونٕچ چھَنہٕ کانٛہہ وتھا آسان۔ لہذا اے دُنیا، مےٚ پٮ۪ٹھ چلن نہٕ چٲنۍ فریب کینٛہہ۔ اللہ اللہ، کیازِ مےٚ چھُ سفر واریاہ زیوٗٹھ۔ آے زادِ راہ چھُم کمٕے، یہِ چھُم جمع کرُن، کیازِ طویل منزل چھُم طے کرُن، مےٚ چھِ تمچی تیٲری کرٕنۍ۔ اللہ، ییٚلہِ اسلاف سٲنۍ اَمہِ آیہِ زندگی گُزارن، تصوُرِ آخرتس منٛز میانہِ جوانا، ژٕ تہٕ بہٕ کمہِ آیہِ گژھِ پنٕنۍ زندگی گُزارٕنۍ، ژٕ تہٕ بہٕ کمہِ آیہِ گژھِ خدا خدا کرن وٲلۍ آسٕنۍ۔ توے فرمو تاجدارِ کائنات علیہ السلام، اکثروا ذکر ہاذم اللذات الموت۔ اکثر ٲسۍزیو لذاتن پھُٹراون وٲلۍ سُنٛد یاد کران۔ تاجدارا، یِمن لذاتن مزن کُس چیٖز پھُٹراوان، خوشین کُس چیٖز ژوٗر کران؟ حضوٗرو فرموو، سُہ چھُ موت۔ امِچ ٲسۍزیو اکثر یاد کران۔ اے نبی، امہِ سۭتۍ کیٛاہ گژھِ؟ فرماوان، یُس راتس دۄہس منٛز 20 لٹہِ کرِ موت یاد، یُس راتس دۄہس منٛز 20 لٹہِ موت یاد کرِ، حضوٗرو فرموو، شہیٖدن سۭتۍ تُلٮ۪س قیامت کہِ دۄہ پروردگار۔ لہذا میانیو جوانو، پنٕنۍ خلوت مہ بر گۄناہو سۭتۍ کینٛہہ۔ ٲخری کلام۔ پنٕنۍ خلوت مہ بر گۄناہو سۭتۍ۔ مہ دپ مےٚ چھا کانٛہہ وٕچھان، موج چھِ اپارِ شۄنٛگِتھ یہِ نا وٕچھی، مول چھُ یپارِ یہِ نا وٕچھی، بوے چھُ ہپارِ یہِ نا وٕچھی نہٕ۔ مگر یُس خۄدا تحت الثریٰ وٕچھان، تتہِ کیٛاہ چھُپایہِ؟ ہتا یُس خۄدا تحت الثریٰ وٕچھان، تتہِ کیٛاہ چھُپایکھ میانہِ جوان؟ تلا پننہِ رٲژ تہِ بناو عبادت چہِ رٲژ۔ ہاے ہاے۔ پر نمازِ عشاء باجماعت، ییٖتِس کالس بیدار آسکھ، قرآن مجید پٔرِتھ ترٛاو آرام، آیت الکرسی پٔرِتھ ترٛاو آرام۔ اللہ اللہ فجر پر باجماعت، یُتھُے باجماعت فجر پرکھ، سورُے رات لیکھی پروردگار شب بیدار۔ مہ کر پننٮ۪ن أچھن فان۔ ہاے مہ بر پنٕنۍ نامۂ اعمال گۄناہو سۭتۍ میانہِ جوان۔ یہ زندگی ایسا تحفہ ہے جو خدا نے تمہیں دیا ہے۔ اللہ یتھ ڈالہِ مہ کر بے قدری۔ شکر گزار بن میانہِ جوانا، شکر گزار بن، تاکہ پروردگار کری برکت ییٚتہِ تہِ تہٕ برکت کری تتہِ۔ او میانہِ جوانا، میانہِ بزرگا، ژٕ مہ دپ مےٚ چھُنہٕ کانٛہہ گۄناہن وٕچھنٕے۔ اللہ ہمسایس پیٚیہِ نہٕ نظر، مولوی صٲبس پیٚیہِ نہٕ نظر، بڑٮ۪ن افسرن ڈاکٹرن نہ پیٚیہِ نظر، ژٕ کیٛاہ چھُکھ کران؟ لیکن تس خۄدایس کیٛاہ ونکھ؟ یُس تحت الثریٰ تہِ وٕچھان۔ تاجدارن فرموو علیہ السلام، البر لا یبلیٰ، نیکی چھنہٕ پرٛٲنۍ گژھان کینٛہہ، والذنب لا ینسیٰ، مگر یہِ تہِ کر خیال، گۄناہ تہِ چھُنہٕ مٔشراونہٕ یِوان کینٛہہ۔ یہِ لۄکُٹ چھا یہِ تہِ لیکھنہٕ، یہِ بوٚڑ چھا؟ یہِ آسہِ لیکھِتھ۔ ییٚلہِ قیامت کہِ دۄہ اللہ رب العزت یِم عطا کرِ نا، دیکھو، اتھ منٛز ما ژےٚ انکار؟ ییٚلہِ انسان وٕچھِ، دٔپِس، خۄدایا، اتھ منٛز چھُم نہٕ کُنہِ کُنہِ انکار۔ کُنہِ کُنہِ۔ ژٕ مہٕ دپ دُنیہٕکٮ۪ن انسان نِش چھُپیو، تِمن گوٚو مٔشتٕے۔ ییٚلہِ تتہِ حساب برونٛہہ کنہِ لگہِ نا، ییٚلہِ تِمن رازن پٮ۪ٹھ پردٕ وۄتھِ۔ آ، یِم چھُپِتھ آسن۔ بولو جوانو، بزرگو، کُس حال آسہِ تٔمۍ ساتہٕ؟ یِمن رازن بس از پردٕ چھُ پروردگارن امہِ آیہِ تروومُت۔ اکھ چھُکھ ژٕ زانان، بیٚیہِ چھُ خۄدا تہٕ نبی علیہ السلام زانان۔ ییٚلہِ تِمن پردٕ وۄتھِ قیامت کہِ دۄہ حال کیٛاہ آسہِ۔ لہذا پنٕنۍ نامۂ اعمال بر نیکیو سۭتۍ۔ کیازِ ییٚلہِ ژٕ نیکی چھُکھ کران، نامۂ اعمالٕکۍ گۄناہ چھِ صاف۔ قیامت کہِ دۄہ گژھکھ امہِ آیہِ وۄتھُن۔ نامۂ اعمال ییٚلہِ پنٕنۍ وٕچھکھ نا، ہاے ہاے، ژےٚ گژھی آسُن وننَے، اللہ رب العزت گژھی اورے آسُن ونان، ژٕ مہ گابر، ژٕ چھُکھ پاس۔ ژٕ مہ گابر، ژٕ چھُکھ پاس۔ ژےٚ چھتھ رضا میٲنۍ حٲصِل کٔرمٕژ۔ ژےٚ چھتھ میٲنِس نبی سٕنٛز رضا حٲصِل کٔرمٕژ۔ ایسے بن جاؤ، ایسے بن جاؤ کہ خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے، بتا تیری رضا کیا ہے۔ بہرحال میانیو جوانو بزرگو، اللہ رب العزت فرماوان، دپان پگہٕچ کٔرِو، پگہٕچ کٔرِو تیٲری۔ تو بس مختصر یہِ چھم نعت شریف پٔرِتھ یژھان استدعا، تہٕ بیٚیہِ چھُم یہِ سا یہِ منقبت شریفٕچ فرمٲیش آمٕژ۔ بس مختصرن سٲری گُنگناوو تہٕ امہِ پتن کرو أسۍ درود و سلام۔ ییٚتہِ ادا دعا پرو تہٕ رخصت گژھو انشاءاللہ یہِ مجلس ہٕنٛدۍ خیر و برکت ہٮ۪تھ انشاءاللہ العزیز۔ صلی اللہ علیک یا رسول۔ یا نبی چار کٔرِتو لاچار، دستگیری کٔرِو۔ اللہ صلی لالو از ولو سالے سوغ اللہ۔